مِثال دِمہٕ بہٕ، اَکہِ دۄہ چھُ دارالعلوم رحیٖمیہ بانڈی پورہَس منٛز تقریٖباً 15 ؤری برونٛٹھ غلام محمد شاہ مسعودی تشریٖف آن، 90 ؤہرۍ ٲسۍ، حضرت مولانا رحمتہ اللہ صٲبَن فرمو یِم چھِ شاہ صٲبنہِ خاندانٕکۍ، چشمے ما روشن دِلے ما شاد، یِمَن ہاو قطب خان. مےٚ دوٚپ ماشاء اللہ تہِ چھا. بہٕ گوس شاہ صٲبَس سۭتۍ غلام محمد شاہ صٲب، تِم ٲسۍ تِمن دۄہن درٛوگمُل بَسان، پَتہٕ ٲسۍ سری نگر، پَتہٕ کوٚرُکھ اِنتقال 2014 منٛز. پَکان پَکان ووٚن مےٚ تِمن، مےٚ نہ حظ ڈاکٹر صٲب ما چھُو تۄہہِ وُچھمُت علامہ اقبال رحمتہ اللہ؟ دوٚپُن آ. مےٚ اوس مقصد کانٛہہ خاص کَتھ یِمن پرٛژھنٕچ. دوٚپمَس ڈاکٹر اقبال رحمت اللہ علیہ رحمتم واسی آ. فرموکھ ڈاکٹر اقبالس نِش چھُ مےٚ پوٚرمُت مثنوی مولانا روم، جاوید منزل، لاہور، تِمن ہٕنٛدِس فرزندس سۭتۍ ڈاکٹر جاوید صٲبس سۭتۍ. مےٚ دوٚپمَس مےٚ وَن تہٕ ڈاکٹر صٲبُن حُلیہ کیاہ اوس ٲخری لمحاتن منٛز، مےٚ پَزِ نہ پرٛژھُن، تِکیازِ ییٚمہِ وقتہٕ أسۍ ڈاکٹر اقبال رحمت اللہ علیہ اِسلام کِس أمِس شاہین تہٕ شاہبا سُنٛد فوٹو چھُ وٕچھان، یہِ چھُ مُکمل پُٹھٕ شیو کٔرِتھ. أمۍ شخصن ووٚن مےٚ ناو، ووٚنمَم أمۍ شخصن، أمۍ بُزرگن ووٚن مےٚ کہِ ڈاکٹر اقبال ٲسۍ زندگی ہِنٛدِس ٲخری مرحلس پٮ۪ٹھ دستار گٔنڈِتھ، شِملہٕ ترٲوِتھ، ریش تھٲوِتھ. تَلہٕ حظ کُس ماہرِ اقبالیات وَنہِ ڈاکٹر اقبال سٕنٛز یہِ کَتھ؟ کِہیٖنۍ وَنان. حالانٛکہِ مےٚ چھِ کینٛژن ماہرِنہِ اقبالیاتن ہٕنٛدۍ حوالہٕ ووٚنمُت تہِ. اَسہِ چھُ ڈاکٹر ناہدی صٲب وِجہِ بیٛاریُک ماشاء اللہ چشمو چراغ، بہتریٖن ماہریٖنے اقبالیات، ماہریٖنے اقبالیاتو منٛز حظ. بہٕ چھُس اَکہِ دۄہ خواب وٕچھان، مےٚ وَنان اکھ ڈاکٹر ناہدی صٲب بِجبارا مولانا سلیٖم صٲبنہِ علاقٕکۍ، کُس تام وَنان مےٚ خوابَس منٛز یا سُہ ڈاکٹر ناہدی صٲب، أمِس چھُ 10 ساس اشعار زبٲنی یاد خوابَس منٛز، مےٚ ما چھِ پَتہ. مےٚ ووٚن یہِ خواب ڈاکٹر صٲبَس فونَس پٮ۪ٹھ، تِمن ہُنٛد فون نمبر چھُ وُنہِ تہِ مےٚ نِش موٗجوٗد. تِمو فرمو مُسکراہٹ فرموکھ، دوٚپُن نہیں 10 ہزار نہیں، اِس وقت مےٚ 20 ہزار اشعار کا حافظ. مےٚ چھُ ماہرِنہِ اقبالیاتن تہِ عرض کوٚرمُت کم سے کم ڈاکٹر اقبال سٕنٛدِ یِم زٕ روشن ترین پہلوٗ تھٲیتو اُمتس برونٛہہ کَنۍ، شاعرِ مشرق پتہٕ کِتھ پٲٹھۍ بَنیے تِم شاعرِ اسلام، ببرکتِ حضرت علامہ انور شاہ صٲب کشمیٖری رحمت اللہ علیہ. ایمان کہِ حِفاظت خٲطرٕ چھُ صحبتِ اولیاء، ایمان کہِ حِفاظت خٲطرٕ صحبتِ علما واریاہ ضروٗری. جو بِگڑے اِن راہوں سے ہٹ کر بِگڑے، جن کی بِگڑی بنی اولیاء اور علما کے صحبت میں بہہ کر ان کی بِگڑی بِگڑی ہے، ورنہ ان کی بِگڑی بِگڑی ہی ہے. یہِ تھٲیزیو یہِ نۄقتہٕ یاد. اور علامہ اقبال اوس نہٕ معموٗلی اِنسان تہِ. عشق اور وفاہَس منٛز چھُ تِمن ہٕنٛز اکھ مِثال، یِمن ہٕنٛز والدہ محترمان چھُ تِمن نصیٖحت کٔرمٕژ، میانہِ اقبالا ییٚلہِ قۄرانہِ پاک آسکھ نہ پَران، ژےٚ پَزی یہِ تصوُر تھاوُن کہِ کلامہِ پاک چھُ زَنہٕ مے پٮ۪ٹھ نٲزِل گژھان اور کلامہِ پاکُک اکھ اکھ آیہِ کریٖما چھُ مے خِطاب کران. اَمیُک اَثر اوس یہِ کہِ ڈاکٹر اقبال ییٚمہِ وقتہٕ تِلاوتہِ کلامہِ پاک اوس کران، أش اوس وَسان، یوٚتانۍ کہِ مُقدس اوراق ٲسۍ أدِر گژھان، سیال کوٹ کِس قیامَس دوران اوس کلامہِ پاک پیٚوان سردی ہِنٛدِس موسمَس منٛز نیٚبرٕ کَنۍ تاپَس تھاوُن. ماہرِنہِ اقبالیات چھُنہٕ عشق اور محبتُک یہِ پہلوٗ اُمتَس برونٛہہ کَنۍ تھاوان کینٛہہ. ڈاکٹر اقبال چھُ وَنان اَمہِ کُے اَثر ہسا اوس کہِ بہٕ ہسا روٗدُس لَندنہٕ کِس زِمِستانَس منٛز. یہِ لَندنُک زِمِستان کیاہ گوٚو؟ یہِ چھُ زوٗ مانان. شٲعر چھُ تخیلیاتی اعتبار کانٛہہ چیٖز یُس خٲلِس مٲنۍتوس تُہۍ اکھ خیٲلی چیٖز آسہِ، اَتھ چھُ یِتھ پٲٹھۍ سُہ رِپرٛیزنٹیشن کران زَن چھُ باسان برونٛہہ کَنۍ چھُ گژھان. اور یہ فساد اور بلاغت کی بات ہے. ڈاکٹر اقبال چھُ وَنان یوٗرپہٕ کِس زٔمِستانَس منٛز چھوٗچاے نہٕ مےٚ 2 رٮ۪تن تانۍ تہِ تہجُدٕچ نماز. یہِ اسی